الیاس عطار قادری۔ معراج کی شب تو یاد رکھا، سٲری ؤنِو، معراج کی شب تو، پھر حشر میں کیسے بھولیں گے؟ معراج کی شب تو یاد رکھا، پھر حشر میں کیسے بھولیں گے؟ عطار، اسی امید پہ ہم دن اپنے گزارے جاتے ہیں۔ دپان سون پیٖر امیر اہل سنت، دپان نبی کریمن بُلٲے نہٕ أسۍ معراج چہِ رٲژ، تتہِ تہِ دوٚپُن اللہم اغفر لی۔ اللہم اغفر۔ تتہِ تہِ أنِن سانہِ خٲطرٕ تحفہٕ، تتہِ تہِ أنِن سانہِ خٲطرٕ۔ امیر اہل سنت فرماوان تحفہٕ کیٛاہ؟ نماز أنِن۔ بیٚیہِ فرمووُس خدایَن، بہٕ کرے سارنٕے مغفرت چانٮ۪ن اُمتن۔ ییٚلہِ نبی کریمن دوٚپ نا، اللہم اغفر لی، اللہ تعالیٰ ہن دوٚپُس، بہٕ کرے سارنٕے مغفرت أکِس بغٲر یُس شرک کرِ، تٔمِس کرے نہٕ مغفرت۔ خدا چھُنہٕ پاس، بِہِو سٲری ژھۄپہٕ کٔرِتھ۔ بہٕ کرٕ سارنٕے مغفرت، مگر یُس نہٕ شرک، تٔمِس کرے نہٕ مغفرت۔ بیٚیہِ أنِن نماز، بیٚیہِ أنِن۔ گوٚو أتھۍ دپان امیر اہل سنت، دپان تتہِ تھوٚو نبی کریمن یاد پنُن اُمت، معراج کی شب تو یاد رکھا، تتہِ تھٲیِن یاد، پھر حشر میں کیسے بھولیں گے؟ یہِ چھُ اعتقاد۔ یہِ چھُ اعتقاد۔ ییٚلہِ نبی کریمن أسۍ معراج چہِ رٲژ بُلٲے، ادٕ حشرس منٛز تھایہِ نا یاد۔ دپان، عطار، اسی امید پہ ہم دن اپنے گزارے جاتے۔ بہٕ چھُس یِہوٚے اُمید تھٲیِتھ، نبی کریمن تھٲے أسۍ کتہِ یاد؟ ادٕ حشرس منٛز، قیامتس منٛز ییٚلہِ پُل صراطس آسہِ ترُن، تتہِ کتہِ مٔشرایہِ؟ آبِ کوثرٕچ ترٛیش چٮ۪وان، تتہِ کتہِ مٔشرایہِ؟ مٔشرایہِ؟ تتہِ دپن سٲری انا لہا، نبی کریم دپہِ انا لہا۔ گوٚو یِہوٚے دپان، عطار، اسی امید پہ ہم دن اپنے گزارے جاتے۔ گوٚو امیر اہل سنت کران سُہ پران، تٔمِس چھُنہٕ تیٖژاہ عمل چھِ تٔمِس، تتھ چھُنہٕ شُمارٕے، تتھ چھُنہٕ، سُہ دپان مےٚ چھُنہٕ اُمید یِمن عملن پٮ۪ٹھ۔ کتھ بوٗزِو، تُہۍ بوٗزِو، تُہۍ چھِو بوزان معراج، مگر مقصد کیٛاہ چھُ؟ یعنی سُہ دپان مےٚ ہسا چھُ، شاباش گوٚبُر، تٔمِس چھِ عملہٕ خبر کۭژاہ امیر اہل سنت، دپان مےٚ چھُنہٕ اتھ پٮ۪ٹھ، یِمن پٮ۪ٹھ چھُنہٕ مےٚ دس دوا، دسترس چھُنہٕ مےٚ یِمن پٮ۪ٹھ کینٛہہ۔ تیٚلہِ کتھ پٮ۪ٹھ؟ تیٚلہِ کتھ پٮ۪ٹھ چھَس دس دوا؟ دپان مےٚ چھِ یِہوٚے اُمید کہِ نبی ییٚلہِ معراج چہِ رٲژ أسۍ مٔشرٲے نہٕ، سُہ کتہِ مٔشرایہِ ٲخرتس منٛز؟ صلو علی الحبیب۔ وٕچھ سا گوٚبُر، تۄہہِ پوٚرُو، تۄہہِ وٕچھوُ معراج، مگر معراجُک لفظی معنی چھا کٲنٛسہِ پَے؟ میٖم، عین، را، الف، جیٖم۔ یہِ گوٚو معراجُک مطلب گوٚو بلندی کی طرف جانا، بلندی کی طرف۔ وۄنۍ چھِ کتھ سمجھِنۍ یہِ کہِ نبی کریم صلی اللہ علیہ وسلمو کتہِ پٮ۪ٹھ کوٚر معراج سٹارٹ؟ اُمی ہانی سٕنٛدِس گرس، سۄ ٲس تٔمِس پِتٕر بیٚنہِ، ٲس سا؟ تۄہہِ بوٗزوُ، تۄہہِ ووٚنوُ باسط صٲبن، تٔمِس نبی جبریل امیٖنن، تٔمِس آو وننہٕ، نیر، یِنہٕ تۄہہِ کانٛہہ آسہِ، کٲنٛسہِ آسہِ یہِ شک کہِ جبریل امیٖن اوس کُنُے زوٚن، اس کے ساتھ 70,000 فرشتے تھے، میکائیل علیہ السلام بھی تھا، اسرافیل بھی تھا، وہ جھنڈے لے کر نبی کریم صلی اللہ علیہ وسلم کو لینے۔ مہراز یِتھ پٲٹھۍ چھُنہ، مہراز کیٛاہ گوٚو؟ کتھ چھا سمجھ تران؟ اور ییٚتٮ۪ن چھِ کتھ کھڑا گژھان کہِ یُس نبی کریمو معراج کوٚر اُمی ہانی سٕنٛدِ گرٕ پٮ۪ٹھ، کوٚت تام کوٚرُکھ معراج؟ کتہِ گوٚو اینڈ؟ قابہ قوسین۔ قابہ قوسین چھُ بیٛاکھ ناو لا مکان یا عرش، یا مہربٲنی ٲس تھٲیِو۔ سٹارٹ کتہِ پٮ۪ٹھ گوٚو معراج؟ اُمی ہانی سٕنٛدِ گرٕ پٮ۪ٹھ۔ اینڈ کتہِ گوٚو؟ قابہ قوسین۔ قابہ قوسین چھُ سدرۃ المنتہیٰ پتہٕ جاے، ییٚتہِ نہٕ پَیی چھُ کب کیٛاہ، تتہِ چھُنہٕ نہ آسمان، نہ چھُ زٔمیٖنٕے، نہ چھُ تتہِ فرشتے، نہ چھُ تتہِ کِہیٖنۍ۔ تتہِ کٔر مُلاقات سٲنۍ نبیَن کٔمِس سۭتۍ؟ گوٚو یہِ چھُ سفر۔ مگر تۄہہِ بوٗزوُ، تۄہہِ چھُو بوٗزمُت تہِ، اتھ سفرس منٛز کٔر نبی کریمن اکٕے سوٲرۍ استعمال۔ اکٕے سوٲرۍ کٔر نبی کریمن صلی اللہ علیہ وسلمن استعمال۔ اُمی ہانی سٕنٛدِ گرٕ پٮ۪ٹھ آنے قابہ قوسینس تام کٔر نبی کریمن پانٛژھ سوارِ استعمال۔ کٔژ؟ امام علائی فرمان پننِس تفسیرس منٛز پانٛژھ سوارِ۔ براق اوس نبی کریمس صرف اُمی ہانی سٕنٛدِس گرٕ پٮ۪ٹھ آنے بیت المقدسس تام سۭتۍ۔ کوٚت؟ یاد۔ براق اوس صرف نبی کریمس اُمی ہانی سٕنٛدِ گرٕ پٮ۪ٹھ نیوٗن خانہ کعبس منٛز۔ خانہ کعبس منٛز آو نبی کریمس شق صدر کرنہٕ۔ کیٛاہ اوس کرنہٕ؟ ؤنِو باقین، اگر اَسہِ کرن، یعنی شق صدر گوٚو دِل مُبارک آو چاک کرنہٕ، تٔمۍ سۭتۍ آیہِ تلوار آیہِ استعمال کرنہٕ۔ جبریل امیٖنن کوٚر یِتھ پٲٹھۍ اِشارٕ، چاک گوٚو دِل، یہِ تتہِ آو دِل مُبارک، سُہ آو غسلہٕ، تتہِ آو غسل عطرٕ سۭتۍ، آب زمزم سۭتۍ آو سُہ دِل مُبارک چھلنہٕ، پتہٕ آو بیٚیہِ تھاونہٕ۔ اگر اَسہِ کرن، أسۍ روزو زِندٕ؟ اگر اَسہِ کَڑِ، أسۍ روزو زِندٕ؟ گوٚو تَتہِ پٮ۪ٹھ اُمی ہانی سٕنٛدِ گرٕ پٮ۪ٹھ اَنٕنۍ بیت المقدس تام آو استعمال کرنہٕ گوٚبُر کیٛاہ؟ براق۔ اور بیت المقدس پٮ۪ٹھانٕے آسمانِ اولس تام، آسمانِ اولس، گۄڈٕنِکِس آسمانس منٛز سمکھیو نبی کریمس آدم علیہ السلام، سمکھیوس نا؟ جد اجداد۔ تتہِ پٮ۪ٹھ توٚتام آیہِ کرنہٕ استعمال نوٗر کی سیڑھیاں، نوٗر کی، تِم ٲسۍ نوٗرٕ ہیٚرٕ، تِم آیہِ یہِ بیت المقدس پٮ۪ٹھانٕے آسمانِ اولس تام استعمال۔ کٔژ سوارِ گٔے؟ تتہِ پٮ۪ٹھ آو استعمال گوٚبُر آسمانِ اول سے لے کر ساتویں آسمان تک، ساتویں، کتہِ پٮ۪ٹھانٕے؟ آسمانِ اول سے ساتوں آسمان تک آو فرشتن ہٕنٛدۍ بازوَن پٮ۪ٹھ گوٚو نبی کریم۔ یہِ تھٲیزیو یاد۔ براقٕے یوت کوٚر تٔمۍ استعمال۔ وٕچھ مہمان کیُتھ۔ ییٚمِس مہمان سٕنٛدِ خٲطرٕ اَکُے سوٲری آیہِ نہٕ استعمال کرنہٕ، ایک سے اکھ دپان بٕے نِمن، بٕے نِمن، بٕے نِمن۔ براق آو صرف بیت المقدس تام استعمال کرنہٕ، تتہِ پٮ۪ٹھ گوٚو آسمانِ اولس تام، ییٚلہِ تۄہہِ نماز نبی کریم صلی اللہ علیہ وسلمو کٔر نا امامت، کٕمن کٔرٕن امامت؟ وٕچھِو، یِمن چھُس بہٕ لڑکن ونان، یوٚتام تِم چھِنہٕ تۄہہِ واز پران، تُہۍ ٲسِو اعتقادُک درس تہِ دِوان۔ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم درٛاے، تَلہٕ وَتہِ کُس وٕچھ تِم نماز پران قبرِ مبارکس منٛز؟ موسیٰ۔ نبی کریم اوس بیت المقدس واتان، موسیٰ علیہ السلام اوس تور ووتمُت۔ یِم دپان، نبی کتہِ حیات؟ نبی کتہِ حیات؟ ہتو موسیٰ اوس قبرِ منٛز، وٕچھُن نبی کریم اوس نماز پران۔ نبی کریم اوس برونٛٹھ، نبی کریمس ٲس سوٲرۍ تہِ۔ سُہ اوس وۄنۍ تٔمِس ریسپیکٹ، براق آو ریسپیکٹ خٲطرٕ دِنہٕ۔ نبی کریمس ٲس سوٲرۍ تہِ۔ ییٚلہِ نبی کریم ہور ووت، کوٚت ووت؟ بیت المقدس۔ تتہِ وٕچھُن موسیٰ ووتمُت میانہِ کھۄتہٕ برونٛٹھ۔ یہ موسیٰ کا معجزہ ہے، ہمارے نبی کا حال کیا ہوگا؟ یہِ چھُ تھٲیزیو یاد، یہِ اعتقاد تہِ ٲسۍزیو وَنان، ییٚتہِ نہٕ اَسہِ اعتقادٕچ رَزٕے ژٔٹِتھ۔ نبی کریم ووت، گوٚو بیت المقدس پٮ۪ٹھ آنے گۄڈٕنِکِس آسمانس تام، کتھ پٮ۪ٹھ کھوٚت نبی کریم؟ شاباش، نور کی سیڑھیاں۔ اور پہلے آسمان سے لے کر ساتویں آسمان تک فرشتوں کے بازوؤں پر، فرشتوں کے بازوؤں پر۔ اور ساتویں آسمان پٮ۪ٹھانَے سدرۃ المنتہیٰ تام، سدرۃ، کتھ بوٗزِو، آے نبی کریم جبریل امین سٕنٛدٮ۪ن پکھن پٮ۪ٹھ نِنہٕ۔ جبریل امین سٕنٛدٮ۪ن، یا اوس ریسپیکٹ نبی کریم، اللہ تعالیٰ ہس تگہِ ہا نا ہتو، نیرو مایِنٛڈ نہ ٲسۍزیو تھاوان۔ نبی کریم اللہ تعالیٰ تگہِ ہا نا، سُہ کرِ کُن، سُہ اوس نبی، اللہ تعالیٰ اوس دپان کُن فیکون۔ پروردگار اوس دپان، بہٕ چھُس کتھ وٕچھان سمجھتھ، بہٕ چھُسو تۄہہِ دٮ۪ماغ کران، تہٕ as per your mind, I will talk with you. جبریل، اللہ تعالیٰ دپہِ نا کُن، اے کھس سا ہیوٚر، سُہ کھسہِ پانے۔ یہِ کیٛاہ براق، فرشتو کی، یہِ کیٛاہ؟ یہِ چھُ ریسپیکٹ، ریسپیکٹ۔ أسۍ نہٕ ونان چاہے نبی کریمس تگہِ، أڑۍ دپنو نیگیٹو، تِمن تگہِ، تٔمِس تگہِ نا پانے کھسُن، تٔمِس تگہِ نا، یا تو یہِ چھُ ریسپیکٹ، مہمان نوٲزی۔ گوٚو ساتویں آسمان سے سدرۃ المنتہیٰ تک نبی کریم کس پہ سوار ہوئے؟ جبریل امین کے۔ وۄنۍ کرٕ بہٕ سوال، سدرۃ المنتہیٰ چھُ ڈیسٹِنیشن اینڈ کٔمۍ سٕنٛز؟ کٔمۍ سٕنٛز؟ جبریل امین۔ تٔمۍ دوٚپُس، یا اے رسول اللہ، بہٕ ہٮ۪کہٕ، مےٚ چھُنہٕ اجازت۔ فرشتہٕ چھا اعلیٰ کِنہٕ انسان چھا اعلیٰ؟ فرشتہٕ چھا اعلیٰ کِنہٕ انسان چھا اعلیٰ؟ فرشتہٕ چھِنو۔ أسۍ چھا اعلیٰ کِنہٕ جبریل امین چھُ اعلیٰ؟ ییٚلہِ نہٕ جبریل امینس اجازت سدرۃ المنتہیٰ پٮ۪ٹھ ہیوٚر کھسُن، نبی کریم انسان، أسۍ ییٚتی دپان کۄٹھ جماعت، نبی کریم چھُ انسان، تٔمِس سُہ کپٲرۍ کھوٚت؟ اگر یِم دپان نبی ہم جیسا تھا، یِم دپان نبی ہم جیسا تھا، وہ ہم جیسا تھا، وہ سُہ تہِ چھُ سٲنۍ پٲٹھۍ کھٮ۪وان، سُہ تہِ چھُ سٲنۍ پٲٹھۍ، تٔمۍ تہِ کوٚر خانٛدر سٲنۍ پٲٹھۍ، تٔمِس تہِ أچھ، سُہ اَسے ہیوٗ انسان، وۄنۍ اوس پیغمبر، قرآن گوس نٲزِل، ایسے بھی لوگ ہے۔ تیٚلہِ وَن تہٕ دَپان، ژٕ گژھ تہٕ تیٚلہِ سدرۃ المنتہیٰ اَپور، بہٕ تہِ وٕچھِ ہا۔ کتھ چھو سمجھ تران؟ کتھ چھو اعتقٲدۍ بچن، تُہۍ چھِو تہرِ کھٮ۪وان وٲلۍ۔ أسۍ چھِ اعتقٲدۍ۔ ییٚلہِ جبریل امین فرشتن ہُنٛد سردار، جبریل امین فرشتن ہُنٛد سردار، تٔمِس تہِ، تٔمۍ دوٚپُس، بہٕ اگر امہِ اپور کھسہٕ، مےٚ دزن پرٕے۔ نبی کریٖمٕے کھوٚت سُہ، تیٚلہِ چھُ سُہ تہِ انسان، تیٚلہِ چھُ سُہ انسان۔ ارے وہ تو نور ہے، وہ تو انسان بشر اس لیے ہے ہمیں سکھانے کے لیے۔ او نبی کریم چھُ انسان بشر اسہِ ہیٚچھناونہٕ خٲطرٕ، نتہٕ چھُنہٕ سُہ عام بشر۔ کتھ چھا سمجھ تران؟ اما سدرۃ المنتہیٰ پٮ۪ٹھ کۄس بنے سوٲرۍ تو برابر قاب قوسینس تام، ییٚتہِ نبی کریمن قاب قوسین، ییٚتہِ نبی کریمن فیس ٹُو فیس دیٖدار کوٚر کٔمۍ سُنٛد؟ اما تتہِ پٮ۪ٹھ کوٚت؟ تتھ پٮ۪ٹھ آیہِ اکھ تختہٕ اننہٕ۔ کیٛاہ ونان؟ تتھ چھِ ونان رف، رف۔ کیٛاہ چھِ ونان؟ رف، رف۔ سدرۃ المنتہیٰ پٮ۪ٹھ آنے، شاباش گوٚبُر، قاب قوسینس تام آیہِ الگ سوٲرۍ اننہٕ۔ سُہ اوس رفر، تۄہہِ چھُو پوٚرمُت، تۄہہِ چھُو برونٛٹھ وٕچھمُت تِمن الف لیلہ، یِتھ پٲٹھۍ سُہ، أسۍ وَنان تَمیُک ناو کیٛاہ، یِتھَے پٲٹھۍ اوس تختہٕ، سبٕز تختہٕ، تَتھ وَنان رف رف، کیٛاہ چھِ وَنان؟ اَتہِ پٮ۪ٹھ گٔے نبی کریم تٔتھۍ پٮ۪ٹھ، as a respect, sign of respect، یا سدرۃ المنتہیٰ پٮ۪ٹھ تہِ اَنَتھ نہٕ یِتھَے پٲٹھۍ، بہٕ ہاوٕ دُنیاہَس، یِم آز وَنان چھِ ماڈٲرٕن ورلڈ، کیٛاہ تام زوٗنہِ پٮ۪ٹھ، ژٕ اَنَے بہٕ پانٛژھ سوارِ، وۄنۍ سوزَے بہٕ ژےٚ سدرۃ المنتہیٰ پٮ۪ٹھ رف رف۔ نبی کریم کھوٚت رف رفس پٮ۪ٹھ، أسۍ دِمو نہٕ مثال ییٚمِچ کینٛہہ، یہِ کیٛاہ چھُ؟ رف رف آو اَننہٕ، کیٛاہ اَننہٕ؟ سُہ اوس نوٗر، سبٕز، سبٕز کلر اکھ، تختی اکھ۔ تَتہِ پٮ۪ٹھ گٔے نبی کریم کتھ منٛز؟ کتھ منٛز؟ رف رفس پٮ۪ٹھ۔ کوٚت تام؟ عرشس تام۔ تتہِ کتھ گٔے؟ تتہِ گٔے کلام۔ تھوو یاد کٔمِس سۭتۍ؟ تۄہہِ چھو سارنٕے، وۄنۍ وَنہٕ بہٕ تۄہہِ واقعہ، مٔنٛزۍ مٔنٛزۍ وَنہٕ بہٕ کانٛہہ کانٛہہ واقعہ، تۄہہِ ووٚنوُ یِم واریاہ۔ یُس تٔمۍ تۄہہِ ووٚنوُ واقعہ، بُراقُن واقعہ، کَتھ بوٗزِو۔ ییٚلہِ جبریٖل امیٖن گوٚو نا جنتَس منٛز کیٛاہ اَننہِ؟ تَتہِ ٲسۍ تَمہِ ساتہٕ 70,000 بُراق۔ کۭتیاہ ٲسۍ؟ 70,000، أکِس رِوایتَس منٛز 40,000 بُراق۔ 40,000 بُراق۔ دَپان ہر کُنہِ بُراقَس اوس لیکھِتھ ڈیکَس پٮ۪ٹھ، "یا محمد، یا محمد، یا محمد۔" کیٛاہ؟ کَتھ چھِ سَمجھِنۍ یہِ کہِ یُس وۄنۍ چوٗز بُراق گوٚو، اَکھ بُراق گوٚو 40,000 منٛز، تۄہہِ وٕچھوٕ سُہ اوس ہوٚکھمُت۔ اما کانٛہہ دٮ۪ماغ لڑاو تہٕ اما سُہ کیٛازِ اوس ہوٚکھمُت؟ جنتَس منٛز کیٛازِ اوس سُہ ہوٚکھمُت؟ تَتھ کیٛاہ ریٖزن؟ دَپان ییٚلہِ تہِ 40,000 بُراق ٲسۍ نا تَتہِ، 40,000 بُراق، یہِ بُراق اوس نا اَنٛد کُن بِہِتھ۔ جبریٖل امیٖن گوٚو أمِس بُراقَس نِش، دوٚپمَس، "ہے، سٲری آز خۄش چھِ، آز ہے سٲری خوشی کران، کیٛاہ کران؟ ژٕ کیٛازِ وَدُن؟" وٕچھِو، وَدنُک ریٖزن، یُس سُہ ہوٚکھمُت اوس، یہِ ہوٚکھنُک ریٖزن تہِ عشقِ محمد صلی اللہ علیہ وسلم۔ دوٚپمَس، "ہے جبریٖل، ژٕ کیٛازِ ہوٚکھمُت؟" دوٚپمَس، "مےٚ چھُ آز برونٛٹھ بوٗزمُت، 40,000 ؤری برونٛٹھ چھُ مےٚ بوٗزمُت، ٲخری وقتس منٛز ٲخری نبی یُس یی محمد صلی اللہ علیہ وسلم، تٔمِس یی معراج کرناونہٕ۔" کیٛاہ یِیَس کرناونہٕ؟ سُہ یی معراج، یی تٔمِس کرناونہٕ معراج۔ تٔمۍ سٕنٛدِ خٲطرٕ یی اکھ بُراق سِلیکٹ کرنہٕ۔ کیٛاہ یی کرنہٕ؟ اکھ بُراق یی سِلیکٹ کرنہٕ۔ 40,000 ؤری برونٛٹھ روٗد مےٚ یِہوٚے دٮ۪ماغس منٛز پریشٲنی، واے، سُہ کُس بُراق آسہِ، بٕے گژھٕ آسُن، بٕے گژھٕ آسُن، بٕے گژھٕ آسُن۔ مےٚ گوٚو یوٗتاہ عشقِ نبی، یہِ چھُ عربی پٲٹھۍ ییٚتٮ۪ن لیکھِتھ، عربی اگر کانٛہہ پرِ عربی پٲٹھۍ تہِ، آز سر نُزہت المجالس چھِ کِتاب۔ مےٚ گٔے 40,000 ؤری وَدان، وَدان۔ دوٚپمَس، "وَدان کَتھ؟" دوٚپمَس، "مےٚ گوٚو یِہوٚے غم، واے، سُہ بُراق کُس آسہِ، بٕے گژھٕ آسُن۔ سُہ بُراق کُس آسہِ؟ صلو علی الحبیب۔ بٕے گژھٕ ہا۔" تٔتھۍ غمس منٛز گوٚو مےٚ مٔشتٕے کھیوٚن چیوٚن۔ تٔتھۍ غمس منٛز گوٚو مےٚ مٔشتٕے کھیوٚن چیوٚن۔ کَتھ چھا سمجھ تران؟ بہٕ گوٚوُس تَوَے ہوٚکھُس بہٕ، مےٚ چھُ یِہوٚے ٹینشن، واے، بٕے گژھٕ ہا آسُن۔ بٕے گژھٕ ہا؟ مےٚ نِنا کِنہٕ نہٕ؟ دَپان، حُکُم گوٚو جبریٖل امیٖنَس اللہ تعالیٰ سٕنٛدِ طرفہٕ، "اے جبریٖل، أمِس گٔے عٲجزی، أمِس گٔے اِنکسٲری، أمۍ کوٚرُے، یہِ گوٚو نٲدِم، اَنُن یِہوٚے رٔٹِتھ۔ اَنُن؟" سبحان اللہ۔ گوٚو اَتٮ۪ن درٛاے، وٕچھِو، معراجَس منٛز، أسۍ چھِ معراج مَناوان، أسۍ چھِ کھٮ۪وان حلوٕ، لبیک، حلوے کے، ہم حلوہ خور ہیں، ہم حلوہ کھانے والے۔ مگر اَتٮ۪ن کیٛاہ درٛاو وۄنۍ، نٹ شل کیٛاہ درٛاو اَتھ منٛز؟ ییٚمِس عٲجزی گژھِ، کیٛاہ گژھِ؟ یُس اللہ تعالیٰ سٕنٛدِ وقتہٕ، یُس دَپہِ، "بہٕ چھُس ترٛٹھ، گُمنڈ آسٮ۪س، اے، کُس چھُ، یہِ کُس گوٚو ہُہ، یہِ کُس گوٚو یہِ، یہِ کُس گوٚو یہِ۔" یِمن یہِ گُمنڈ وُمنڈ گژھِ نا، أسۍ چھِ کٕم تام، تِم چھِ وہ کچھ حاصل نہیں کرتے، وہ کچھ حاصل۔ أمِس بُراقس گٔے عٲجزی، کیٛاہ گٔیَس؟ أمِس گٔے اِنکسٲری، خۄدایا، بٕے چھُسا، مے نِنا۔ یی گژھِ دَپُن، گُمنڈ گژھِ نہٕ گژھُن، کِبر گژھِ نہٕ گژھُن کینٛہہ، بٕے چھُس، بٕے چھُس، بٕے چھُس، تٔمِس ترٛٹھ کھٮ۪وان، سُہ چھُ ترٛٹھ کھٮ۪وان سُہ اِنسان۔ 40,000 بُراق ٲسۍ، 70,000 بُراق ٲسۍ، 70,000 دوٚپ مےٚ، مے نِنا، یہِ اوس بِچور اَنٛد کُن بِہِتھ، دوٚپُن، مے گٔے تۄہہِ واریاہ ہٹا کٹا بُراق، ماز کھٔسِتھ بُراق، تِمنٕے نِن، مےٚ کَتھ نِن؟ أمِس کیٛاہ گٔے؟ اس کی عاجزی نے، اس کی ندامت نے اس کو اللہ تعالیٰ کی بارگاہ میں مقبول بنایا۔ صلو علی الحبیب۔ یِہوٚے واقعہ وَنہٕ بہٕ اعلیٰ حضرتُن تۄہہِ۔ دَپان، ییٚلہِ سُہ حجس گوٚو، کیٛاہ گوٚو؟ ییٚلہِ سُہ حجس گوٚو اعلیٰ حضرت امام رضا، دَپان، تَتہِ چھُس دۄہَے دَپان نبی کریٖمَس، "مےٚ دِ دیٖدار، مےٚ دِ۔" اوے کَتھ بوٗزِو کُن؟ "مےٚ دِ دیٖدار، مےٚ دِ دیٖدار۔" او ہاشم، مےٚ کیٛاہ ووٚن تۄہہِ؟ سوال کیٛاہ گوٚو؟ یہِ گژھِ، کیٛاہ گژھِ؟ ییٚمِس ندامت گژھِ خۄدا سٕنٛدِ باپتھ۔ ییٚلہِ دَپہِ، "بہٕ چھُس نہٕ کِہیٖنۍ، بہٕ چھُس قرآن پَران، بہٕ کیٛاہ چھُس پَران؟ بہٕ چھُس غلط پَران۔ بہٕ چھُس نٮ۪ماز پَران، بہٕ کیٛاہ چھُس پَران؟ غلط چھُس پَران۔" دَپان، ییٚمِس عٲجزی گژھِ، کیٛاہ گژھِ؟ دَپان، تٔمِس اِنسانَس چھُ اللہ تعالیٰ کینٛہہ وقار دِوان۔ دَپان، یِتھَے پٲٹھۍ گوٚو اعلیٰ حضرت أتھۍ واقعس اِن ٹچ، پَتہٕ وَنہٕ بہٕ بدل۔ گوٚو سُہ اعلیٰ حضرت کوٚت گوٚو؟ حجس۔ تَتہِ دوٚپُن نبیَس، "یا رسول اللہ، مےٚ دِ دیٖدار، مےٚ دِ دیٖدار۔" پَتہٕ ییٚلہِ نہٕ دیٖدار میلیوس، تتہِ میلیوس نہٕ دیٖدار کینٛہہ۔ تتہِ درٛاو واپس۔ دوٚپُن، اعلیٰ حضرت فرماوان، دپان، کوئی کیوں پوچھے تیری بات رضا۔ اوہو۔ کوئی کیوں پوچھے تجھ سے شیدا ہزار پھرتے۔ اعلیٰ حضرت فرماوان، تٔمِس ہیوٗ عاشقِ رسول ما چھُ کٕہٕنۍ۔ اے رضا، رضا اوس تٔمِس لقب، کیٛاہ اوسُس؟ تخلص۔ کوئی کیوں پوچھے تیری بات۔ ژٕ کتھ چھُکھ پانس تھکناوان، مےٚ وَن، مےٚ دِ دیٖدار نبی، مےٚ دِ دیٖدار نبی۔ کوئی کیوں پوچھے تیری بات رضا، تجھ سے شیدا ہزار پھرتے ہیں۔ تٔمۍ ووٚن نہٕ شیدا، تٔمۍ ووٚن تجھ سے کتے ہزار پھرتے۔ دوٚپُن، چانہِ کھۄتہٕ اصل چھِ یِم ہوٗنۍ، یِم نبی کریم سُنٛد دیٖدار دۄہے، مدیٖنُک دیٖدار دۄہے دۄہے کران۔ یِم چھِ چانہِ کھۄتہٕ اصل، ژٕ چھُکھ گۄناہ گار، ژٕ چھُکھ ہُہ، عٲجزی گٔے سُہ گۄناہ گار۔ چانہِ کھۄتہٕ چھِ خبر کۭتیاہ یمنٕکۍ بادشاہ آمٕتۍ یور، عراقٕکۍ بادشاہ آمٕتۍ یور، خبر کَمِکۍ بادشاہ آمٕتۍ، تِمن دی نبی کریم دیٖدار، ژٕ کُس گوٚوُکھ؟ کہِ کُس دپان؟ اعلیٰ حضرت ونان پانہٕ، أمِس تجھ سے شیدا ہزار پھرتے ہیں۔ دپان تٔمِس چھُ یہِ وننٕے نبی کریم گوٚو جلوٕ گر۔ گوٚو کورِ کتھ چھِ تٔمِس دیٖدار نبی ژھانڈِ نا، دیٖدار نبی، تٔمِس سُہ کرٛٮ۪کہٕ دی، کرٛٮ۪کہٕ دی، پُٹھۍ دی، اے ناب، تتہِ چھِ پٮ۪وان عٲجزی، کلہٕ سر لیمرِتھ، در ندامت، آو یُس دربار چون۔ واے، بہٕ وَنہٕ ہا تیُتھ دربار چون۔ کیٛاہ وَنان مشتاق احمد خان؟ یہِ أتھۍ نعتَس ٹچ پوٚرمُت چھُوا یہِ؟ کَتہِ چھُ، تُہۍ چھِو پَران کَتھ تام منٛز یہِ؟ نہ، نہ، حامد صٲب۔ سر یہِ نیمرِتھ در ندامت، آو یُس دربار چون، تارکن منٛز سُے چھُ تابان، یا چھُم، یا رسول اللہ سلام۔ چھُم محمد دیٖدٕ۔ دَپان یُس نبی سٕنٛدِس دیٖدار، نبی سٕنٛدِس عشقس منٛز، نبی سٕنٛدِس دربارس منٛز آو نٲدِم بٔنِتھ۔ کیٛاہ بٔنِتھ؟ دَپان تٔمِس چھُ دیٖدارٕے دیٖدار۔ کیٛاہ چھُ؟ یہِ تھٲیزیو گوٚبُر یاد، معراج یُس نبی کریم صلی اللہ علیہ وسلمو کوٚر، اَتھ ووٚنوُ تۄہہِ ییٚمۍ حکمت۔ وٕچھِو سا گوٚبُر میون، کلیم اللہ کٔمِس پیوٚو ناو؟ موسیٰ علیہ السلامس۔ تٔمۍ کٔر اللہ تعالیٰ سۭتۍ کتھ، فیس ٹُو فیس کرن نہٕ، طوٗرِ سیٖناہس پٮ۪ٹھ۔ آسمانس پٮ۪ٹھ کُس فرشتہٕ آو بُلاونہٕ؟ عیسیٰ آوا بُلاونہٕ؟ زندے آوا بُلاونہٕ؟ کتھ بوٗز، معراج کی حکمت دیکھو۔ آسمانس پٮ۪ٹھ کُس آو بُلاونہٕ؟ عیسیٰ۔ جنتس منٛز کُس فرشتہٕ آو نِنہٕ؟ چھو تۄہہِ پاے؟ ادریس۔ کُس؟ تلا بوٗزِو، میری بات سنو، او میری بات سنو۔ نبی سٕنٛز شان، نبی سٕنٛز شان۔ یعنی ہر کُنہِ فرشتس آو اکھ اکھ معجزٕ دِنہٕ، اکھ اکھ وقار۔ صلو علی الحبیب۔ ہر کُنہِ فرشتس آو پنُن پنُن اکھ وقار۔ تہٕ مےٚ کُن دِیِو نظر۔ وننہٕ کلیم چھُ خدایس سۭتۍ اوس سُہ کلام کران۔ عیسیٰ علیہ السلام آو آسمانس پٮ۪ٹھ بُلاونہٕ۔ جنتس منٛز آو نِنہٕ ادریس علیہ السلام۔ کُس آو نِنہٕ؟ گوٚو سارنٕے انبیاہن ہُنٛد سردار کُس؟ سارنٕے انبیاہن ہُنٛد سردار کُس؟ میٲنۍ کتھ بوٗزِو، سارنٕے انبیاہن ہُنٛد سردار کُس؟ گوٚو یُس سردار آسہِ، یُس سردار، تٔمِس آسہِ نا فیوٗچر زیادٕ کِنہٕ کم؟ یُس سردار آسہِ، پرنسپل آسہِ سکوٗلس، تٔمِس آسہِ ایکسپیرینس زیادٕ ہُمن کھۄتہٕ کِنہٕ ٹیٖچرن کھۄتہٕ آسٮ۪س کم؟ ییٚلہِ نبی کریم سردار چھُ، تیٚلہِ کلیم اللہ پیوٚو ہُمِس ناو، نبی کریمس تہِ پیٚیہِ تیٚلہِ ناو کلیم اللہ۔ آسمانس پٮ۪ٹھ آو عیسیٰ علیہ السلام نِنہٕ، آو نا عیسیٰ علیہ السلام؟ تیٚلہِ گژھِ ہا نبی کریم تہِ آسمانس پٮ۪ٹھ۔ جنتس منٛز آو ادریس علیہ السلام نِنہٕ، تیٚلہِ گژھِ ہا نبی کریم جنت۔ گوٚو معراج آو اوے کرنہٕ نبی کریمس، یہِ کٔرۍ یِم ہُمن ترٛٮ۪ن آیہِ معجزٕ عطا کرنہٕ، معراجس منٛز کٔرۍ نبی کریمن تِم سٲری۔ گوٚو سردار یُس آسہِ، تٔمِس آسن سردارانہ صفت، سردارانہ۔ تۄہہِ چھو گوٚبُر پاے، ییٚمہِ ساتہٕ جبریل امین علیہ السلام 70,000 فرشتہٕ ہٮ۪تھ گوٚو اُمہِ ہانہِ سٕنٛدِس گرس منٛز، آو نبی کریمس، یا رسول اللہ، تُہۍ چھِو بُلاوان پنُن نبی اللہ تعالیٰ پننِس دیٖدار خٲطرٕ، پننہِ دیٖدار۔ تۄہہِ چھو پاے أمۍ رٲژ کیٛاہ گوٚو؟ تۄہہِ دوٚپ نا مےٚ یہِ نیٖہُن نٮ۪بر۔ أمۍ رٲژ کیٛاہ گوٚو؟ أمۍ رٲژ، تۄہہِ چھو پاے، أمۍ درٛاو جنتہٕ کِس رضوان داروگاہس وننہٕ، اے جنتہٕ کہِ داروگا، جنت سجاو، جنتس منٛز کر زیادٕ زیادٕ، یعنی یہِ ڈیکوریشن۔ آسمان، جبریل علیہ السلام ونو آسمانس یُس تارک چھی، کم چھی؟ تارک یِم آسمانس پٮ۪ٹھ چھی۔ کتھ چھا سمجھ تران؟ یِمن کر روشنی زیادٕ۔ أمِس، یا رسول اللہ، اے یا اللہ، کیٛاہ آز چھا قیامت چھا یِنہٕ واجِنۍ؟ تُہۍ کیٛاہ چھِو دپان آسمان سجٲیِو، جنت سجٲیِو؟ أمِس، تۄہہِ ما چھو پَے، آز چھُ مےٚ کُن ٹوٹھ مہمان یِنہٕ وول آسمانس پٮ۪ٹھ، تٔمۍ سٕنٛدِ خٲطرٕ، ییٚلہِ ییٚتہِ خانٛدر آسان، أسۍ کیٛاہ کران؟ اَسہِ چھُنہٕ بناوُن تارکن۔ ییٚلہِ أسۍ خانٛدر یِوان، أسۍ تھاوان ڈیکوریشن کٔرِتھ تہٕ مال وال کینٛہہ، پھۄکہٕ بال ترٛاوان۔ نبی کریم سٕنٛدِ خٲطرٕ آیہِ نہٕ پھۄکہٕ بال استعمال۔ یہِ ایسٹرورایڈس، یِم تُہۍ وٕچھان چھِو مِلکی گلیکسی، نبی کریم سٕنٛدِ خٲطرٕ آیہِ تِم بناونہٕ۔ کیٛاہ؟ ڈیکوریشن۔ آفتاب آو بناونہٕ ڈیکوریشن، یِمن آو زوٗن آیہِ بناونہٕ ڈیکوریشن۔ یہِ عام نبی گوٚو، اَمہِ دۄہ آو وننہٕ، کیٛاہ؟ جنتہٕ کٮ۪ن فرشتن آو وننہٕ، آسمان سجٲیِو، جنت سجٲیِو، کیونکہ میانہِ دیٖدار خٲطرٕ چھُ یور یِنہٕ وول کُس؟ تاجدارے انبیاء۔ بیٛاکھ کتھ بوٗزِو، عزازیل کٔمِس ونان؟ عزازیل، عزازیل۔ آ، عزرائیل، عزرائیل، یِمو ٹھیٖک۔ عزرائیل کٔمِس ونان؟ عزرائیل۔ عزرائیلس چھُ بیٛاکھ ناو ملک الموت، ملک فیصلن دوٚپ، یُتُے چھُ معراج۔ معراجس مُتعلق اگر پرو، 2 ؤری لگن، تیٚلہِ تہِ مۄکلہِ نہٕ معراج کینٛہہ۔ عزرائیل کٔمِس فرشتس ونان؟ ملک الموت چھُ روح کڑان۔ بوٗزِو گوٚبریو، سبحان اللہ ؤنۍزیو پتہٕ زورٕ۔ دپان ییٚمہِ رٲژ نبی کریم صلی اللہ علیہ وسلمو معراج کوٚر، أزۍ چہِ کالچہِ رٲژ کوٚر نہ نبی کریم صلی اللہ علیہ وسلمو معراج۔ پروردگار بوٗزِن، اسہِ تہِ کٔرِن دیٖدار پنُن پروردگار پنُن عطا، نبی سُنٛد دیٖدار عطا۔ دپان امہِ رٲژ آو ملک الموتس وننہٕ۔ کیٛاہ اوس وننہٕ؟ کیٛاہ اوس وننہٕ؟ یا عزازیل، یا لا تقبض الارواح۔ یا عزازیل لا تقبض، اے عزازیل، اے عزازیل نہٕ کینٛہہ، عزرائیل۔ کیٛاہ اوس ونُن؟ یا عزرائیل لا تقبض الارواح۔ اے عزرائیل، خبردار، یہِ نہٕ آز وۄنۍ کھسی میون مہراز مےٚ سٲل کرنہٕ، مےٚ دیٖدار کرنہٕ، یہِ نہٕ أزچہِ رٲژ کٲنٛسہِ ہُنٛد روح کڑکھ۔ آج چھِ سارنٕے خوشی، یہ کتاب پہ ہے، یہاں پہ نزہت المجالس کتاب ہے، یہاں پہ درج ہے، اسی میں یہ حدیث۔ آز چھِ سارنٕے نبیَن ہُنٛد تاجدار یورٕ، یا عزرائیل لا تقبض الارواح، یہِ نہٕ آز کٲنٛسہِ زُو کڑکھ۔ آز گژھِ نہٕ غم کٕہٕنۍ، کٲنٛسہِ بٕتھِس پٮ۪ٹھ گژھِ نہٕ آز غم یُن۔ تھوو یاد۔ گوٚو یہِ اوس معراج۔ بیٚیہِ یِم دَپان أسۍ مَناوو نہٕ معراج کینٛہہ، وٕچھو، یہ ان کے لیے، یہ وہ نبی کی شان میں کمی کرتے ہیں۔ نبی سُنٛد معراج ییٚلہِ مَناوو، یہِ دِمو أسۍ اَکھ انفارمیشن پوٗرٕ دُنیاہَس، سٲنۍ نبی کریم، تُہۍ گٔیوٕ، تُہُنٛد نیٖل آرم سٹرانگ گوٚو زوٗنہِ تام، سون نبی کریم گوٚو ستن آسمانن تام۔ گوٚو یہِ چھُ یہ انسان کے لیے، وٕچھو، اوے ووٚن ڈاکٹر اقبالن، نہیں تیرا نشمین، نہیں تیرا نشیمن قصر سلطانی کے گنبد پر، تو شاہین ہے بسیرا کر پہاڑوں کی چٹانوں پر۔ اوے آو مسلمانس ونہٕ، نبی سُنٛد معراج کوٚر، اتٮ۪ن توٚر سمجھ کہِ أکِس انسان ہیٚکہِ آسمانن تام پنُن علم حٲصِل۔ أسۍ چھِ دَپان، اَسہِ چھُنہٕ زٔمیٖنن ہُنٛد علمٕے یوت حٲصِل کرُن، ہمیں ایسٹرائڈس کے علم کا حاصل کرنا، گلیکسیز کا علم حاصل کرنا ہے، یونیورس کا علم حاصل کرنا ہے۔ گوٚو اوے آو وننہٕ کہِ انسان یُس چھُ، چون نبی کھوٚت ستن آسمانن، ژٕ مہ کھس ستن آسمانن کینٛہہ، ژٕ کر یونیورسُک علم حٲصِل۔ یہ معراج کا پیغام، یہ معراج کا۔ اَسہِ چھِ ونان، اَسہِ کیٛاہ چھِ ونان؟ ڈاکٹر اقبال دپان، ہنسی آتی ہے مجھے، نہیں۔ ڈاکٹر اقبال فرماوان، صلوا علی الحبیب، صلوا علی الحبیب۔ کہِ درود پرنہٕ سۭتۍ چھُ یاد پٮ۪وان سورُے۔ دپان، شکایت ہے مجھے یا رب، شکایت ہے مجھے خداوندان مکتب سے، شکایت ہے مجھے یا رب خداوندان مکتب سے کہ شاہین بچوں کو، کہ شاہین سبق، کہ شاہین بچوں کو پڑھاتے ہیں خاک بازی کا۔ دپان ڈاکٹر اقبال۔ سر، ییٚتہِ ما کانٛہہ چیٖز اَنُن؟ دپان، شکایت ہے مجھے یا رب، اے پروردگارا، مےٚ شکایت یِمن انسانن سۭتۍ، یِم چھِ ہیٚچھناوان شُرٮ۪ن، کیٛاہ ہیٚچھناوان؟ یوٗٹیوٗب چلاوُن، کھانن گِنٛدُن، بیٹس گِنٛدُن، یہِ تہِ چھُ ٹھیٖک، مگر سبق شاہین بچوں کو پڑھاتے خاک بازی کیٛاہ گوٚو؟ یہِ سُہ علم یُس مِٹہِ، سُہ علم چھِکھ نہٕ ہیٚچھناوان، فزیکس، کیمسٹری، یونیورسُک علم چھِکھ نہٕ ہیٚچھناوان۔ اَسہِ چھِ دَپان، اے مولوی بٔنِو، صرف چھُ یِہوٚے یوت پَرُن، بلکہِ مولوی اگر کوئی بنے گا، قرآنس فزیکس یۄس چھِ تُہۍ پَران چھِو، کیمسٹری پَران، سۄ تہِ چھِ درٛامٕژ کَمہِ منٛز؟ قرآن منٛزٕے۔ وۄنۍ کَرٕ بہٕ لاسٹَس تۄہہِ سوال، وۄنۍ چھا نبی کریم صلی اللہ علیہ وسلمو کٔژ معراج چھِ کٔرمٕتۍ؟ کٔژ لَٹہِ؟ 34 لَٹہِ۔ کٔژ لَٹہِ؟ کٔژ لَٹہِ؟ اَکہِ لَٹہِ چھُ کوٚرمُت جسمٲنی، یُس یہِ معراج، 33 لَٹہِ چھُ کوٚرمُت روحٲنی۔ وۄنۍ دَپِو تۄہہِ کانٛہہ بیعقل، وٕچھِو، بہٕ کَرٕ تۄہہِ لاسٹَس حِکمتٕچ کَتھ۔ اَسہِ کیٛاہ پَرِ آیت گۄڈٕنِچ؟ سبحان الذی اسریٰ بعبدہ۔ کورٮ۪و یُکُن تھٲیِو دھیان۔ او لٔڑکو یُکُن تھٲیِو دھیان۔ سبحان، پاک چھُ سُہ ذات ییٚمۍ کھول۔ سبحان الذی اسریٰ بِ۔ او، اَتٮ۪ن کیٛاہ گوٚو استعمال وٲڈ؟ بِ۔ اللہ تعالیٰ چھُ تٔمِس تَگہِ نا وَنُن سبحان الذی اسریٰ برسولہ۔ او، سبحان الذی اسریٰ بنبیہ۔ تٔمۍ کیٛاہ دوٚپ؟ بعبدہ۔ ہتو، سوال چھُ بہٕ تۄہہِ کران۔ اللہ تعالیٰ ہن کیٛاہ دوٚپمُت؟ تٔمۍ کُس کھول تٔمۍ رٲژ؟ معراجس؟ نبی۔ سُہ دپہِ نا، سبحان الذی اسریٰ بنبیہ، سبحان الذی اسریٰ برسولہ، تٔمۍ کیٛازِ دوٚپ بعبدہ؟ What is the reason behind it? Come on. اتھ کیٛاہ ریٖزن؟ عبد کُس گوٚو؟ عبد گوٚو بنٛدٕ، عبد گوٚو ییٚمِس جسم تہِ آسہِ۔ پگاہ دَپن أزِکۍ کۄٹہٕ مُسلمان، ہے، رسول یی خۄداے، نبی، تٔمِس اوس معجزٕ، سُہ کھوٚت پانے۔ سُہ کھوٚت پانے، سُہ کھوٚت، تٔمِس اوس معجزٕ کیٛاہ تام، معجزٕ ذٔریعہٕ کھوٚت سُہ آسمانن پٮ۪ٹھ۔ مگر اللہ تعالیٰ ہن کوٚر استعمال بعبدہ، یہِ ہسا اوس بنٛدٕ بٔنِتھ، أمِس اوس روح تہِ، تیٚلہِ وَنہِ ہا اللہ تعالیٰ، سبحان الذی اسریٰ بروحہ، مےٚ کھوٚر روح، اکھ روح کھوٚرُم آسمان، تٔمۍ کیٛاہ دوٚپ بعبدہ؟ عبد مطلب کیٛاہ گوٚو؟ بنٛدٕ، ییٚمِس جسم تہِ آسہِ، یُس کھٮ۪وان تہِ آسہِ، چٮ۪وان تہِ آسہِ۔ گوٚو تیٚلہِ دَپہِ ہا اللہ تعالیٰ اَتٮ۪ن بروحہ، وَنہِ ہا نہٕ؟ تٔمۍ کیٛاہ ووٚن؟ بعبدہ۔ کیٛاہ ووٚنُن؟ کَتھ چھا سمجھ تران؟ وٕچھِو گوٚبُر، یِم چھُ ٹایم ووت نہٕ، وُنہِ چھُ 10-15 مِنٹ۔ ٹایم چھُ وُنہِ واریاہ، مگر معراج چھُنہٕ یُتُے۔ سدرۃ المنتہیٰ، ییٚلہِ نبی کریم وٲتۍ نا سدرۃ المنتہیٰ، تَلہٕ تۄہہِ چھُ مےٚ سُہ ووٚنمُت پٔتمہِ لٹہِ تہِ۔ سدرۃ المنتہیٰ کیا تھی؟ یہ کیا تھا؟ سدرۃ المنتہیٰ کیٛاہ اوس؟ یہِ اوسا جگہ؟ یہِ اوسا کانٛہہ کُل؟ یہِ اوسا درخت؟ یہِ کیٛاہ اوس؟ صلو علی الحبیب۔ یہِ کیٛاہ اوس؟ اَمہِ چہِ موٗل ٲسۍ شیٚیِمِس آسمانس پٮ۪ٹھ، اَمہِ چہِ شاخہٕ کٔژمِس آسمانس پٮ۪ٹھ ٲسۍ؟ یِمن اتھ ٲسۍ مٮ۪وٕ، تِم کتھ ژھُنمُت؟ نٔٹِتھ نٔٹِتھ ژھُنمُت، مٹکے، یتھ چھُ آمُت استعمال کرنہٕ مٹکے۔ اور پنہٕ پتھر ٲسۍ ۂسۍ سٕنٛدٮ۪ن کلن ژھُنمُت، ۂسۍ سٕنٛدٮ۪ن کنن ژھُنمُت۔ اما اکھ چیٖز وُچھ نبی کریٖمن یِمن تلہٕ کنہِ، اتھ سدرۃ المنتہاہس تلہٕ کنہِ وُچھ نبی کریٖمن اکھ چیٖز اکھ نیران۔ کیٛاہ وُچھُن؟ ژور کۄلہٕ۔ کٔژ؟ دوٚپمس، یا جبریٖل، یِم کیٛاہ؟ دوٚپمس، زٕ کۄلہٕ یِم چھِ جنتی، یِم چھِ جنتی کۄلہٕ۔ زٕ کۄلہٕ چھِ دُنیٲیی کۄلہٕ۔ کیٛاہ چھِ؟ اکھ چھِ دریائے نایل، یتھ ونان چھِ نایل یا نیٖل، یُس لانگیسٹ رِور چھِ یِوان دُنیاہس منٛز۔ تُہۍ کٔرِو جی کے یس منٛز، لانگیسٹ رِور کۄس چھِ؟ سۄ چھِ نیٖل، ایجپٹس منٛز۔ کیٛاہ چھِ؟ نایل، دریائے۔ بیٛاکھ گٔے فرات، یُس عراقس منٛز چھِ۔ کتہِ؟ ییٚتہِ أمِس آو شاید ترٛیش بنٛد کرنہٕ۔ فرات، نہرِ فرات۔ نہ، یتھ منٛز فرعون آو غرق کرنہٕ۔ یتھ منٛز فرعون آو غرق۔ تُہُنٛد، یعنی تۄہہِ چھُو وٕچھُن ہر کُنہِ برہمپترا، تُہُنٛد، یعنی آرجِنیٹ چھُ ہمالیہ ماوُنٹین، چھا؟ برہمپترا چھُ، باقٕے دٔریاو، تُہُنٛد آرجِنیٹ کتہِ چھُ؟ ہمالیہ ماوُنٹین چھُ نا، ڈیلٹا تہِ۔ مگر دریائے فرات تہٕ دریائے نایلٕچ آرجِنیٹ چھِ سدرۃ المنتہاہس پٮ۪ٹھ۔ کتہِ؟ سدرۃ ال۔ یِم پٔرۍ اَسہِ، وۄنۍ ٲسۍ بوٚڑ بوٚڑ واقعہ، موٚٹۍ موٚٹۍ واقعہ۔ اَمہِ پتہٕ ییٚلہِ سدرۃ المنتہاہس پٮ۪ٹھ واپس اَنو نبی کریم واپس، بیٚیہِ اللہ تعالیٰ سۭتۍ کلام کٔرِتھ، ترٛےٚ چیٖز دِتِس خۄدایَن۔ کٔژ چیٖز؟ خاص ترٛےٚ چیٖز۔ اکھ آوُس دِنہٕ نٮ۪ماز۔ کیٛاہ آسہِ دِنہٕ؟ بیٚیہِ آیہِ یہِ سورہ بقرہ زٕ آیتہٕ، لاسٹٕچ آمن الرسول اگر پوٚرمُت تۄہہِ آسوٕ، لاسٹٕچ زٕ آیتہٕ۔ بیٚیہِ آوُس وَننہٕ، یا رسول اللہ، چٲنِس اُمتس کرٕ بہٕ سارنٕے مغفرت، یِم نہٕ شرک کرن خۄدایس سۭتۍ، تِمن کرٕ بہٕ مغفرت، تِمن کرٕ بہٕ۔ اَمہِ پتہٕ ییٚلہِ سدرۃ المنتہاہس منٛز واپس آے نبی کریم، پتہٕ کوٚر نبی کریم صلی اللہ علیہ وسلمو کیٛاہ؟ سٲر۔ کیٛاہ کوٚرُکھ؟ جنتُک تہِ تہٕ جہنمُک تہِ۔ جنتُک تہِ تہٕ جنتس منٛز وُچھُکھ اکھ شخصا، تٔمِس وُچھُکھ نوٗر، تٔمِس وُچھُکھ نوٗر، ژۄپٲرۍ نوٗر۔ محل خان تٔمِس بنٲیِتھ ژۄپٲرۍ محل، جنتُک نوٗری محل تٔمِس بنٲیِتھ۔ تٔمِس چھِ جبریٖل، یہِ کُس؟ أمِس، یہِ کُس چھُ شخص؟ أمۍ چھُنہٕ مٲلِس ماجہِ اُف تہِ کوٚرمُت کینٛہہ۔ أمۍ چھُنہٕ مٲلِس ماجہِ خلاف اُف تہِ کوٚرمُت۔ یِم چھِ تِم شخص، چھُ سُہ شخص۔ تھوو یاد۔ بیٛاکھ شخصا وُچھُکھ جنتس منٛز، تِم اَکہِ دۄہ فصل کاٹان، اَکہِ دۄہ وَوان، بیٚیہِ دۄہ کاٹان، اَکہِ دۄہ لَوان، بیٚیہِ دۄہ۔ یِم کٕم؟ یِم گٔے وقتٕکۍ مُجٲہِد، جہاد کرن وٲلۍ۔ تُہۍ تہِ چھِو مُجٲہِد، یُس علم دین ہیٚچھِ، وہ بھی مُجاہد ہے۔ تھوو یاد۔ جہنمس منٛز کیٛاہ وُچھُکھ، یُس تۄہہِ سارنٕے پَتہ، تہِ وَنہٕ نہٕ بہٕ آز کینٛہہ، سُہ تھاوو تۄہہِ بہٕ، سُہ وَنو جمعہ دۄہ۔ وارٕ کارٕ، سُہ وَنو جمعہ دۄہ۔ کیٛاہ وَنو؟ جمعہ دۄہ تہِ روزِ معراجی واقعہ۔ أکہِ دۄہ مۄکلہِ نہٕ یہِ۔ تَمہِ دۄہ وَنو جہنمس منٛز کیٛاہ وٕچھنہٕ۔ بیٚیہِ چھا تۄہہِ کَتھ پَے، ییٚلہِ نبی کریٖمو معراج کوٚر نا، آسمان اول سے لے کر آسمان، ہر کُنہِ آسمانس پٮ۪ٹھ ٲس اکھ اکھ آیت لیکھِتھ نبی کریم سٕنٛدِ استقبال خٲطرٕ۔ کیٛاہ ٲس کٔرِتھ؟ ییٚلہِ نبی کریم گۄڈٕنِکِس آسمانس کھٔژ نا، welcome, welcome چھُنہ وٕنکیٚن، تَتھ چھُ، وٕنہِ مہراز یِوان، أسۍ لیکھان تٔمِس welcome. D C یِوان welcome. آز چھُ معراج، أسۍ ترٛاوان چوٗنہٕ۔ نبی کریم ییٚلہِ گۄڈٕنِکِس آسمانس پٮ۪ٹھ کھٔتۍ نا، کیٛاہ کھٔتۍ؟ گۄڈٕنِکِس آسمانس پٮ۪ٹھ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم کھٔتۍ، گۄڈٕنِکِس آسمانس منٛز سورہ جمعہٕچ آیت۔ کۄس آیت؟ هو الذي بعث في الأميين رسولا منهم يتلو عليهم آياته۔ یہِ ٲس گۄڈٕنِچ آیت۔ اَسہِ کوٚر یِموٕے منٛز اکھ رسوٗل، اَسہِ کوٚر یِموٕے منٛز اکھ رسوٗل، یعنی یِموٕے منٛز، کٕمو؟ عربہٕ کیو منٛز کوٚر اَسہِ اکھ رسوٗل، یِمن کٔر، یعنی سوٗز اَسہِ۔ یہِ ٲس گۄڈٕنِکِس آسمانس آیت لیکھِتھ۔ دوٚیمِس آسمانس کیٛاہ اوس لیکھِتھ؟ وما ارسلناک الا رحمۃ للعالمین۔ یہِ اوس نہٕ یِتھ پٲٹھۍ أسۍ چھِ لیکھان، یِتھ پٲٹھۍ اوس نہٕ یہِ، یہِ اوس چمکٲیِتھ۔ Welcome. یعنی وَلسا، وٕچھ خۄدایَن کۭژاہ انتظام اوس تھوٚمُت خۄداے سٕنٛدِ نبی سٕنٛدِ خٲطرٕ۔ اَسہِ چھِ دَپان معراج کیٛاہ چھُ مَناوان، عید میلاد کیٛاہ چھُ مَناوان۔ ترٛیٚیمِس آسمانَس پٮ۪ٹھ اوس لیٖکھِتھ، شاباش، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا۔ آسمانس پٮ۪ٹھ کیٛاہ اوس گوٚبُر لیٖکھِتھ؟ سورہ احزابٕچ آیت، یا ایھا النبی، یا ایھا، انا ارسلناک شاہدا و مبشرا، اے نبی، ژٕ سوٗزُکھ اَسہِ شاہد بٔنِتھ۔ کیٛاہ چھُ بٔنِتھ؟ حٲضِر نٲظِر بٔنِتھ۔ ہتا ؤنۍ تو یِمن، ہتا واے، کٕم کتہِ انو یہِ زبان؟ اللہ تعالیٰ دپان، مےٚ سوٗز نبی شٲہِد بٔنِتھ۔ شٲہِد کیٛاہ گوٚو؟ یِم کرن، یِم، أمِس چھے ژےٚ، ژٕ چھُکھ گواہ۔ او، شاہدا و مبشر، ژٕ چھُکھ خوشی دِنہٕ وول، ژٕ چھُکھ، یِم کرن تہِ چھے ژےٚ سٲرٕے پاے۔ شٲہِد، شٲہِد کِنہٕ وِٹنس؟ بہٕ دپو تۄہہِ وۄنۍ، بہٕ دپہٕ وۄنۍ فینسی، بہٕ دپہٕ وۄنۍ بیچلرس، اَسہِ کوٚر ییٚتٮ۪ن، اَسہِ کیٛاہ کوٚر؟ ہو، اَسہِ کیٛاہ کوٚر ییٚتٮ۪ن؟ تُہۍ چھِو شٲہِد، تُہۍ چھِو دپان، اللہ تعالیٰ فرمان، یا ایھا النبی انا ارسلناک شاہدا، ژٕ سوٗزُکھ مےٚ شٲہِد بٔنِتھ، وِٹنس بٔنِتھ۔ کوٚت سوٗزُن؟ اس لیے اس کا مطلب ہے نبی کریم حاضر ناظر ہے۔ نبی کریم حاضر ناظر۔ وۄنۍ چھِ آسان عشقٕچ، تیٚلہِ چھِ اَتھ چھِ لگان اعلیٰ حضرتن عشق۔ کٔمۍ سُنٛد عشق؟ قرآنُک ترجمہٕ سمجھنہٕ خٲطرٕ چھُ کنزل ایمان پٮ۪وان پرُن، اعلیٰ حضرتن عشق سمجھُن۔ یہِ چھُنہٕ عام انسانس سمجھ تران۔ اللہ تعالیٰ وَنان، کٔژمِس آسمانس پٮ۪ٹھ اوس لیٖکھِتھ؟ ترٛیٚیمِس۔ ژوٗرمِس آسمانس پٮ۪ٹھ کیٛاہ اوس لیٖکھِتھ؟ الحمد للہ الذی انزل علی عبدہ الکتاب ولم یجعل لہ عوجا۔ یعنی مےٚ ہسا سوٗز، وٕچھِو، اکھ بنٛدٕ سوٗز مےٚ تۄہہِ کُن، ییٚمِس پٮ۪ٹھ مےٚ کِتاب اکھ کٔر نٲزِل۔ ژوٗرمِس آسمانس۔ پٲنٛژمِس آسمانس پٮ۪ٹھ کیٛاہ اوس لیٖکھِتھ؟ ان اللہ و ملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ۔ پٲنٛژمِس۔ شیٚیمِس آسمانس پٮ۪ٹھ کیٛاہ اوس لیٖکھِتھ؟ لقد جاءکم رسول من انفسکم عزیز علیکم ما عنتم حریص۔ سٔتمِس آسمانس پٮ۪ٹھ کیٛاہ اوس لیٖکھِتھ؟ سبحان الذی اسریٰ بعبدہ۔ ہتا بوٗزِو تو، شٮ۪ن آسمانن منٛز شےٚ آیتہٕ۔ سٔتمِس آسمانس پٮ۪ٹھ کۄس آیت ٲس؟ سبحان الذی اسریٰ، مےٚ ہسا بُلوو پنُن بنٛدٕ۔ ویل، لاسٹس آسمانس پٮ۪ٹھ۔ یہ ویلکم ہے۔ آج کے ان مسلمانوں کو بولو جو بولتے ہیں کہ معراج کیا ہے، عید میلاد کیا ہے۔ آج ژٕ کیٛاہ چھُکھ؟ تٔمِس گژھِ وَنُن، ژٕ کُس چھُکھ؟ ژٕ کیٛاہ چھُکھ؟ یہ معراج کیا ہے؟ معراج ہے تو نہیں ہے، یہ میلاد ہے تو نہیں ہے، تیری کوئی بیس ہی نہیں ہے۔ یہِ چھُ تٔمۍ سٕنٛز، کانٛہہ گژھِ نہٕ دَپُن، یہِ گژھِ نہٕ دَپُن، ہے، ہُنَے میلاد ماننٕے، ہُنَے یہِ، تٔمِس چھُنہٕ نبی مانان۔ شارٹ، ہتن کتھن اکٕے کتھ۔ تٔمِس چھُنہٕ نبی مانُن۔ تٔمِس چھُنہٕ، گوٚو اللہ تعالیٰ بوٗزِن، بِہِتھ جُمعس آسہِ کنٹِنیوٗ یہِ، شاباش۔